بیٛاکھ حدیث مبارک، عن سہل بن سعد رضی اللہ تعالیٰ عنہ عن رسول اللہ صلی اللہ علیہ وسلم قال، حضرت سہل بن سعد رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان، نبی پاک صلی اللہ علیہ وسلم فرموو، روایت کُس کران؟ حضرت سہل بن سعد، کٔمِس نِش؟ نبی پاک صلی اللہ علیہ وسلم نِش۔ فرماوان، نبی پاک صلی اللہ علیہ وسلم فرموو، من یضمن لی ما بین لحییہ، یُس ہسا مےٚ ضمانت دی، من یضمن لی، یُس ہسا مےٚ ضمانت دی، کمہِ چیٖزٕچ؟ ما بین لحییہ، یُس أہنٛدٮ۪ن جبڑن درمیان چھُ۔ جبڑن دۄن درمیان کیٛاہ چھِ؟ زبان۔ سٲری ؤنِو، جبڑن دۄن درمیان کیٛاہ چھِ؟ اَمہِ پتہٕ فرمووُکھ، وما بین رجلیہ، یُس دوٚیِم چیٖز فرمووُکھ، یُس أہنٛدٮ۪ن زنٛگن دۄن درمیان چیٖز چھُ، یُس مےٚ یِمن دۄن چیٖزن ہٕنٛز کیٛاہ دی؟ ضمانت دی۔ فرماوان، اضمن لہ، بہٕ چھُس أمِس شخصس ضمانت دِوان، بہٕ چھُس أمِس شخصس ضمانت دِوان۔ کمہِ چیٖزٕچ؟ الجنہ۔ سبحان اللہ، بہٕ چھُس أمِس شخصس جنتٕچ ضمانت۔ یعنی یُس مےٚ ضمانت دی کہِ بہٕ نہ سا کرٕ نہٕ پنٕنۍ زبان غلط کلامن منٛز استعمال، یعنی بہٕ نہ سا کرٕ نہٕ پنٕنۍ زبان بد کلٲمی منٛز استعمال، یُس مےٚ اَمہِ چیٖزٕچ ضمانت دی۔ دوٚیِم چیٖز، یُس مےٚ ضمانت دی، بہٕ نہ سا کرٕ پنٕنۍ شرمگاہ غلط کامہِ منٛز استعمال، حرام کامہِ منٛز استعمال۔ حضوٗرو فرموو، اگر حفاظتٕچ ضمانت دِژ، بہٕ چھُس أمِس ضمانت دِوان کمہِ چیٖزٕچ؟ یعنی بہٕ چھُس أمِس گارنٹی دِوان، یہِ گژھِ کوٚت؟ مگر اَسہِ چھِنہ گۄڈٕ گارنٹی دِنۍ کِنہٕ کہِ ٹاٹھۍ نبی کریم صلی اللہ علیہ وسلم، أسۍ حظ چھِ گارنٹی دِوان، أسۍ کرو نہٕ پننہِ زبٲنۍ سۭتۍ غلط کلام، أسۍ نہ حظ پھٕٹراوو کٲنٛسہِ ہُنٛد دِل، أسۍ نہ حظ کرو ییٚمہِ زبٲنۍ سۭتۍ خۄدا ناراض، أسۍ نہ حظ کرو پننہِ شرمگاہ سۭتۍ پنُن خۄدا ناراض، أسۍ نہ حظ کرو اَمہِ سۭتۍ غلط کٲم۔ ییٚلہِ أسۍ یِمن دۄن چیٖزن ہٕنٛز گارنٹی دِمو، یِمن دۄن چیٖزن حفاظت کرو، حضوٗر فرموو، بہٕ چھُس تٔمِس شخصس دِوان کمِچ ضمانت؟ جنتٕچ ضمانت۔ لہذا اَسہِ پَزِ پننہِ زبٲنۍ حفاظت کرٕنۍ۔ تو ٲخرس پٮ۪ٹھ چھِ یی کتھ کہِ زبان چھِ ہر کٲنٛسہِ انسانس اور بولنُک اختیار تہِ چھُس۔ ٲخری کتھ سمجھو، زبان چھِ ہر کٲنٛسہِ انسانس اور أمِس چھُ بولنُک اختیار تہِ، مگر بہتریٖن انسان چھُ سُے یُس اَمہِ زبٲنۍ سۭتۍ تِمے یوت کلام کرِ، ییٚمہِ کلام سۭتۍ أمِس فٲیدٕ واتہِ، ییٚمہِ کلام سۭتۍ أمِس گژھِ ٲخرتس منٛز اَمہِ سۭتۍ فٲیدٕ میلُن۔ سٲنۍ پٲٹھۍ نہٕ کینٛہہ، زبان ترٛٲو یَلہٕ صُبحن، شامن کٔر بنٛد، دۄہس یہِ ووٚن تہٕ تہِ، نہ، تہِ گژھِ نہٕ کرُن۔ قیامت کہِ دۄہ چھِ زبٲنۍ تہِ حساب۔ أسۍ ییٖژاہ کتھ چھِ کران، یِمن کتھن چھُ پگاہ حساب۔ اگر أسۍ بہتر گٔیاو، اگر أسۍ اَمہِ نِش قرآن پرہاو، حدیث پرہاو، دیٖنٕچ کتھ کرہاو، کٲنٛسہِ ہٕنٛز لُکن ہٕنٛز کتھ کرہاو نہٕ، تو اللہ تعالیٰ گژھِ اَسہِ رٲضۍ۔